السلام علیکم۔ اگر تُہۍ ٹرکی چھِو یِوان، پَتہٕ چھِو تُہۍ خاص طور پر یِوان ایرزُروم، ییٚتہِ چھِ مشہوٗر اَکھ کھٮ۪ن، یَتھ ناو چھِ چاہ کباب۔ یہِ گژھِ تِژھٕے مِثال، اگر تُہۍ کٔشیٖرِ چھِو گژھان، تُہۍ چھِو نہٕ پَتہٕ تَتہِ وازوان کھٮ۪وان کِہیٖنۍ، یا تُہۍ چھِو نہٕ پَتہٕ تَتہِ نُن چاے چٮ۪وان کِہیٖنۍ نہٕ۔ سۄے کَتھا چھِ، اگر تُہۍ ایرزُروم چھِ یِوان تہٕ تُہۍ چھِو نہٕ جاگ کباب کھٮ۪وان کِہیٖنۍ۔ جاگ کباب کیٛاہ گوٚو؟ یہِ چاہ کباب، یہِ گوٚو لَواس، یہِ گوٚو پَتہٕ ژیٚٹِنۍ، یُس کٔشیٖرِ منٛز آسان سُہ چیٖز۔ تہٕ اَصلی کباب چھِ یہِ۔ یہِ چھِ آسان یَتھ تُجہِ منٛز لٲگِتھ، چرٕب۔ تۄہہِ ہاوٕ بہٕ تھوڑا دیر پَتہٕ یہِ آسان کِتھ کٔنۍ چھِ۔ یہِ گوٚو سٔرٕو، پَتہٕ چھِ اَتھ تھاوان لَواسٕکۍ پٲٹھۍ۔ چربٕے یوت چھِ یہِ۔ یہِ چھِ سُہ کباب، یہِ چھِ کھالان اَسہِ یَتھ تندوٗرَس پٮ۪ٹھ تھاوان یَتھ مازَس، تہٕ پَتہٕ چھِ ہُہ کَران پَتہٕ تیار۔ یہِ ہاو یہِ اَسہِ سیمپٕل۔ Valla her tulum vardı. Emre, o kestin. Şuraya versene. Biraz daha pişkin yerinden kesin. Şunu yap. پَتہٕ چھِ گژھان یورٕ، پَتہٕ چھِ کَران یَتھ ٹٮ۪نٛگَس پٮ۪ٹھ تیار۔ Canlı canlı. Ses geldi. پَتہٕ گوٚو یورٕ ہیَر بٕلووَر چھِ کَران اَتھ۔ پَتہٕ چھِ گژھان یِتھ کٔنۍ تیار۔ پَتہٕ چھِ کَران یِم سٔرٕو، یِم لُکھ چھِ آسان آمٕتۍ، یِمَن چھِ زٕ، یَپٲرۍ گوٚو بیٛاکھ، یہِ چھِ مین کَران تیار۔ کیٛازِ اَتھ چھِ زٕ ترٛےٚ فٕلیوَر، کانٛہہ چھُ وَنان مےٚ گوٚژھ نیوٗلٕے آسُن تھوڑا، چربہٕ دار آسُن۔ یہِ چھُ وٕچھان اَتھ چھِ چرٕب سفید لیَر تہِ یِوان، چھِ لِیَر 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 کھالان سورُے ماز۔ تہٕ پَتہٕ چھِ لُکَن تَمہِ حِسابہٕ یِوان پَتہٕ سٔرٕو کَران۔ اَکھ کَباب چھِ 8.5 لیٖرا، 8.5 لیٖرا گوٚو، رۄپیہِ 6 اگر دِمو، سُہ چھُ، سُہ ٹٮ۪نٛگلَن منٛز چھِ وٕنکیٚس سُہ تیار گژھان تہٕ پَتہٕ چھِ لُکھ کھٮ۪وان آرام سان۔ چھِ دِوان، اِیَر بٕلووَر کَران استعمال، کٔشیٖرِ منٛز چھِ کَران فین استعمال۔ ییٚتہِ چھِنہٕ زیادٕ فین کَران اوٚوَرآل استعمال کینٛہہ، نہ چھِ گرمی منٛز کَران استعمال، نہ چھِ کَران یِمَن چیٖزَن منٛز استعمال۔ سفید گوٚو چرٕب، وۄنۍ وول أمۍ بۄن، یہِ چھِ نارَس کُن بۄن کُن لَگہِ، اَوَے چھِ اَتھ تِم کٔنٛڈۍ تہِ یِوان اَتھِ، یِم چھِ کَران لیوٕل اَپ لیوٕل ڈاوُن۔ وۄنۍ کَسہِ یہِ اَتھ؟ Afiyet olsun efendim. Hayırlı akşamlar. Hayırlı akşamlar. Afiyet olsun. کھولان اَمہِ سۭتۍ رٲڑ۔ وۄنۍ نیرِ یہِ مال سٲرٕے۔ Masat alabilir miyiz? پَتہٕ چھِ کَران یہِ لُکَن سٔرٕو۔